یہِ ڈرامہ وٕچھِتھ کٔرۍزیو چینل سبسکرایب، شیئر، لایک تہٕ بیٚیہِ کٔرۍزیو مہربٲنی کٔرِتھ سپورٹ۔ فیروز احمد۔ وَن حظ سر۔ واریاہ علاقو پٮ۪ٹھ چھےٚ شکایت یِوان۔ اہن حظ۔ آبٕے چھُنہٕ، آبٕے چھُنہٕ۔ ہے، کَتہِ؟ اورٕ کم چھِ ڈیوٹی؟ ژٕ وَن حظ مےٚ، یہِ کَتہِ پٮ۪ٹھ شکایت، کَتہِ پٮ۪ٹھ چھِ اَسہِ؟ یہِ چھِ آمٕژ دۄدٕ پتھرِ پٮ۪ٹھٕ، واریاہ علاقو پٮ۪ٹھ، أرزال پٮ۪ٹھ چھِ آمٕژ شکایت، آبٕے چھُنہٕ اَسہِ آسان۔ اور کُس چھُ ڈیوٹی ژےٚ تھٲومٕژ؟ حظ چھِ رمضان ڈیلیویشن حظ تَتہِ، وَلہٕ کینٛہہ چھُنہٕ تہٕ أسۍ کَرو۔ پھٹو پھٹ اَنُکھ بُلٲیِتھ، پھٹو پھٹ۔ چلو کینٛہہ نہ حظ چھُنہٕ۔ نیٖرِو، نیٖرِو، جلدی پہمتھ أنۍزیو۔ ٹھیٖک حظ۔ أرزال پٮ۪ٹھ شکایت، دۄدٕ پتھرِ پٮ۪ٹھ شکایت۔ آداب عرض۔ ؤنِو سردار جی۔ بہٕ وَنہٕ کَتھ۔ ؤنِو، ؤنِو۔ اَسہِ گوٚو واریاہ کال آبَس آسان کِہیٖنۍ۔ اچھا۔ زَنہِ چھِنہٕ سرٛان کرنَس سُمب آب آسان کِہیٖنۍ۔ اچھا۔ مرد چھِنہٕ سرٛان کرنَس سُمب آب آسان کِہیٖنۍ۔ اچھا۔ گُپن لَگی فاقے تِم مٲدی۔ تِمن چھُنہ بِچارَن آبہٕ کِہیٖنۍ۔ اورٕ چھِنہ مُلٲزِم ڈیوٹی؟ کَتہِ چھِ آسان؟ کُس مُلٲزِم آسہِ تَپٲرۍ؟ أسۍ بُلاووکھ مُلٲزِم، کینٛہہ چھُنہٕ پَرواے۔ اَسہِ وٕچھِ نہ کُنی کانٛہہ۔ مُلٲزِم چھِ اَسہِ ترٛٲومٕتۍ ڈیوٹی تور۔ بہٕ چھُسو وَنان مہربٲنی کر کینٛہہ۔ أسۍ ٲسۍ وٕنۍ کران یہِ کَتھ۔ ؤنِو، ناو کیٛاہ چھُو تۄہہِ؟ مےٚ چھُ راجا ناو۔ راجا ناو۔ کَمہِ گامہٕ پٮ۪ٹھ چھِو تُہۍ؟ مےٚ چھِ سنگاپورہ پٮ۪ٹھ۔ سنگاپورہ؟ آ، سنگاپورہ پٮ۪ٹھ چھِ۔ اَتہِ کۭتیٛاہ چوٗلہٕ چھِو؟ مےٚ وَن تَس، اَسہِ ووٚنُکھ تَمہِ دۄہ، دوٚپ ہُمہِ نفرَن، دوٚپُن، ہے، بہٕ دِمہٕ آب، کینٛہہ چھُنہ پَرواے۔ سون نَلکہٕ چھا خۄشِک گوٚمُت، کَتھ تھَم چھِ گوٚمُت، تَتھ چھِنہ فِکرے تَران۔ کینٛہہ چھُنہٕ پَرواے، کینٛہہ چھُنہٕ پَرواے۔ کھَے چھےٚ لٔگمٕژ کھَے۔ اچھا، یہِ ؤنِو، چوٗلہٕ کۭتیٛاہ چھِو؟ چوٗلہٕ؟ أسۍ حظ چوٗلہٕ، أسۍ حظ چھِ گُتُل چوٗلہٕ۔ اچھا، فیٖس چھُو بَران؟ آ، گُتُل فیٖس ہا بوٚرمُت۔ کینٛہہ چھُنہٕ پَرواے، نیٖرِو تُہۍ، ییٚکیٛاہ بہٕ بُلاوَکھ مُلٲزِم، بہٕ سوزَکھ تور۔ اچھا، مہربٲنی کٔرِتھ، مہربٲنی۔ نیٖرِو، نیٖرِو، کینٛہہ چھُنہٕ پَرواے، نیٖرِو، نیٖرِو، أسۍ کَرو یہِ ضروٗر تُہُنٛد مسلہٕ۔ اَدٕ حظ، اَدٕ حظ۔ راہ یِمَن مُلٲزِمَن تہِ خبر کَتہِ، گَرٮ۪ن چھِ آسان بِہِتھ، ہوٹلَن منٛز چھِ آسان بِہِتھ۔ اے خۄدایا، کر سا یٲری۔ پانہٕ ییٚتہِ چھُنہٕ سٕرگرا ورگرا گژھان کینٛہہ۔ مےٚ چھُ باسان ظٲہِر کِنۍ میٖمہٕ میڈمہِ چھِ شرارتھٕے آز تہِ۔ وۄنۍ سا پانہ پَکھ سا خۄش خۄشی۔ ہے میٖمے، میٖمہ۔ اما میٖمس کیٛازِ چھُ شرارت؟ وَل سا پانہٕ وٕچھو۔ دوٚپمَے تنخواہ اوٚنتھٕ؟ ہے وَلَے کینٛہہ نَے چھُنہٕ، تنخواہ تہِ واتہِ، اَتھ ہَے چھُ صبر آسان کَرُن۔ نہ چھُے سیُن، نہ چھُے واے۔ ہے وَلَے خۄدا چھُنَے سوزَن وول، کینٛہہ نَے چھُنہٕ۔ ہے ژےٚ سوٗزٕے گَرِ بِہتھٕے، ڈیلی ویجَر چھُ۔ ہے وۄنۍ کیٛاہ؟ مٲلِس خطا۔ ییٚمۍ ژےٚ ڈیلی ویجَر ہے وٕچھ سا پانہٕ، کٔمۍ بَلاے روٚٹُس۔ ہے اَتھ ہَے چھُ آسان صبر کَرُن، کینٛہہ نَے چھُ، تنخواہ تَرِ۔ أمِس سۭتۍ کیٛاہ کھٮ۪مو بَتہٕ أسۍ؟ ہے وَلَے برداش ہے آسان کَرُن، دِ ترٛیشہِ دام اَکھ وۄنۍ گۄڈٕ۔ ترٛیش ہے کَتھا۔ ہے بہٕ ہے تَرَے اَپور ہَے۔ تیٚلہِ ہے سوٗزِ ترٛیشہِ گِلاس اَکھ توٗرۍ۔ ہے، یہِ مےٚ بیوکُن بوز تۄہہِ۔ وٕچھِو، بہٕ وَنَے کَتھ۔ مےٚ کوٗتاہ صبر کوٚر۔ أسۍ ہے کَرو ییٚمہِ پَتہٕ تہِ صبر، صبرُک پھل ہے چھُ میوٗٹھ آسان۔ دۄہَے کوٚر مےٚ صبر۔ وۄنۍ ہے سوٗزِ ترٛیشہِ گِلاس اَکھ، بہٕ ہے تَرَے اَپور۔ أمِس چھِنہٕ بہٕ اَنہٕ پیچ، ییٚتہِ کیٛاہ دِمَس؟ اے رمضانا! رمضانو! کَم حظ چھُو؟ تۄہہِ بابی رمضان چھے أتھۍ؟ اہن سا، ییٚتہِ حظ چھُ۔ اے فونہٕ ساس ہے کوٚرُکھ، ترٛٹھ پیٚیہِ ڈیلی ویج نوکری۔ بیٛاکھ منٛڈٕ کَتھ؟ کِہیٖنۍ نَے چھُنہٕ حٲصِل، سُہ کَتہِ چھُے؟ تۄہہِ کَتہِ دِیِو؟ اے فون ہے اوس صاحب کران شۄنٛگنہٕ تہِ نَے دیُتُن نہٕ سیوٚد، سُہ کَتہِ چھُے؟ دوٚپمَے تۄہہِ کیٛاہ پٔرمِٹ چھُوا؟ ہَتَے وۄنۍ یہِ مُصیٖبت آوَے آز نوکری۔ بہٕ چھُس دَپان بہٕ گژھٕ، بہٕ زایُس۔ ہے وۄتھ سا، چھِ اَپارِ کَنہِ۔ اَپارِ چھے؟ یہِ چھُکھ زَنٮ۪ن منٛز۔ یہِ کیٛاہ بہٕ تَرٕ اَپورُے، بہٕ نَے چھُس زَنٮ۪ن منٛز زیادٕ بیٚہوان کینٛہہ۔ چاے آو سارنٕے۔ اچھا۔ ژےٚ چھُوا تہٕ تنخواہ؟ یِژھٕے رانٛٹَس ژٕ چھَکھ، تِژھٕے چھَم گَرِ تہِ۔ سۄ تہِ چھَم نہٕ دِوان گَرِ بیٚہنہٕ۔ تُہٕنٛدِ پٲٹھۍ چھُ شیخ اَصٕل، یُس سڑکہِ چھُ دِوان۔ وَلَے بہٕ ہے تَرٕ اَپورُے، کینٛہہ نَے چھُنہٕ۔ چھَکھ رینٛجہِ کھٹارا ہٮ۪تھ۔ ہے سُہ چھُ یَپٲرۍ۔ گژھ۔ رمضان۔ اوہ ہو ہو، توبہٕ تقصیٖر، توبہٕ تقصیٖر۔ ہے، خٲرٕے چھا؟ آ، یہِ چھے آز زنان ژےٚ کہِ یہِ چھِ رانٛٹَس۔ ہے، تٔمۍ بہٕ ماریٛاس۔ ژھۄپہٕ کرتا، ژھۄپہٕ کرتا۔ ہے، مےٚ ماریٛاس بہٕ۔ ہے، ژھۄپہٕ کرتا۔ ہے، وۄنۍ سۄ ہا مارناوُن۔ ہے، یہِ چھے یِہوٚے 50 ہِش۔ ہے، ژھۄپہٕ کرتا، ژےٚ پَیی چھے۔ نہ چھا اَسہِ ڈیلی ویجرن، نہ چھےٚ گورمنٹس نِش مُجرٲیی، نہ چھےٚ گرِ مُجرٲیی۔ اَسہِ کر ٲس مُجرٲیی؟ صحیح، اَسہِ ہا بیٚہنَے کوٹھۍ أمۍ ہاکَن۔ وۄنۍ کیٛاہ کرو؟ سُہ تہِ چھُ اَنان لُکہٕ گرم بیٚچھِتھ۔ وۄنۍ کیٛاہ، راتھ اوسُکھ ہُمِس نلکہٕ شیرنہِ، پتہٕ ووٚنمَس، ہے، وۄنۍ دِ تَے گۄگجہِ ترٛکھ، أڑہن دِژمَے ژےٚ، أڑہن یِم گرٕ۔ اگر نہٕ یہِ تہِ أسۍ کرو، أسۍ کِتھ کٔنۍ چلو؟ اَسہِ ہے زنان ژھٕنان مٲرِتھ۔ أسۍ ہے کٔرِکھ مےٚ وَن تہٕ، فون ما آے ژےٚ؟ ہے، نہ، مےٚ نہ کوٚر نہٕ کٲنٛسہِ فون۔ آ، سُہ فیروزا یُس اَسہِ زیُٹھ چھُ۔ ہاے، ہاے، ہاے۔ تٔمۍ سُہ موٚکُر، موٚکُر۔ آ، اہن موٚکُر۔ اورٕ تَران کانٛہہ پونٛسہٕ تہٕ سُہ کھٮ۪وان سُے۔ یُس کانٛہہ پونٛسہٕ چھُ یِوان، سُہ چھُ کھٮ۪وان تِمَے زٕ۔ اَسہِ چھُ کھسان بانگہِ ژانگہِ اَنان واپَس۔ کیٛاہ کَرو، خٲرٕے اوسا؟ سُہ ہا اوس وَنان، دۄدٕ پَتھرِ کِنۍ چھُنہٕ آبٕے، تٔمۍ نہ حظ دیُت نہٕ گَرِ بیٚہنَے۔ وۄنۍ کیٛاہ چھُکھ ژٕ وَنان؟ وۄنۍ حظ چھُس وَنان، گاڑِ کِراے تہِ چھَنہٕ کِہیٖنۍ، وۄنۍ کیٛاہ کَرو؟ کِہیٖنۍ چھُنہٕ۔ ژےٚ چھِیا چَندَس کینٛہہ؟ آ، مےٚ نہ کِہیٖنۍ والا۔ وَلہٕ دِمو ہا قدما، وٕچھو ہا۔ وۄتھ پادِلی گژھو مےٚ باسان۔ وۄتھ، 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 وۄتھ۔ نتہٕ کھٮ۪ن یہِ پیوٗن تہِ وۄنۍ۔ اَدٕ کیٛاہ؟ ژھٕنکھو بلاے۔ آ، یُس سُہ سِنٛگہٕ پوریُک سردار جی چھُے نا، تٔمی چھے زیادٕ پریشٲنی۔ ییٚمۍ سا ہتہِ لٹہِ سُہ نلکہٕ شوٗر، سُہ چھُس نہٕ سوال کِہیٖنۍ۔ تٔمی ہا تُج پریشٲنی۔ ہاے، ہاے، ہاے۔ وَلہٕ۔ وۄنۍ گژھِ پورنُے۔ فیروزا۔ ہے، وَن حظ۔ دوٚپمَے، اورٕ سوزُکھ نفر، یہِ سوٗزتھا اور؟ اہن حظ، تٔمِس حظ کوٚر مےٚ یِتھَے کٔنۍ فون۔ نہ، جلدی پہمتھ، یہِ مسلہٕ کٔرۍ زِ حل۔ نہ، کینٛہہ نہ حظ چھُنہٕ۔ تہٕ بہٕ درٛاس ہا، ییٚتہِ کَر دفتر وفتر بنٛد، بیٚیہِ گٔژھِ یہِ آب واب کرنَس یِنہٕ مےٚ شکایت بیٚیہِ۔ تٔمِس حظ کوٚر مےٚ فون۔ بہٕ درٛاس ہا، ہا؟ بہٕ حظ دِمہٕ پانہٕ تہِ نظر تَتھ۔ جلدی پہمتھ، جلدی پہمتھ۔ بہٕ حظ دِمہٕ پانہٕ تہِ نظر۔ یہِ کٔرۍ زِ بنٛد آفِس، ہا؟ کینٛہہ نہ حظ چھُنہٕ، کینٛہہ نہ حظ چھُنہٕ۔ پانہ صاحب تہِ درٛاو۔ أمِس یوٗسُف واچرَس تہٕ رمضان واچرَس، مےٚ بہٕ کوٚٹھۍ پھٕٹراوٕ۔ وۄنۍ تارٕ بہٕ فِکرِ، پانہ دِسا پانے سایٹہِ پٮ۪ٹھ نظر۔ اما یوٗسف کیٛازِ پانسٕے آسان؟ أمِس ما چھےٚ کینٛہہ بٮ۪مٲریا وٮ۪مٲریا لاریمٕژ؟ یوٗسفا، ژٕ کیٛازِ چھُکھ آسان؟ اسنا رمضانا، مےٚ نہ چھُنہٕ تران فِکرے، یہِ چھا نوکری کِنہٕ یہِ چھا بے گٲرۍ؟ ہے پَکھ، ہے یوٗسفا، نہ چھُ دۄہ کُنہِ، نہ چھُ راتھ کُنہِ۔ یوٗسفا، صبر کرو۔ ہے، بہٕ کیٛاہ، بہٕ دارے أکِس 30 رۄپیہِ، مےٚ چھُ باسان یہِ چھُ پَکان اورٕ یور۔ وَلہٕ تیٚلے دِمو یِہوٚے رینٛج، ما صبر، صبر۔ وَلہٕ رینٛج۔ ڈوٹھ پیوٚو اَتھ سانہِ نوکری۔ وٕچھ، 30 رۄپیہِ دارِ بہٕ، 30 رۄپیَن پٮ۪ٹھ چھُس بہٕ أمِس کھۄژان۔ کیٛاہ کَرو، پونٛسَے آسان چَندَس، کِراے تام چھَم۔ او رمضانا۔ اے وَلا سُہ ہا گوٚو، اے سُہ ہا گوٚو، وَلا وۄنۍ۔ اے سُہ ہا گوٚو، وَلا ژھٕنو بَلاے، وَلا۔ اے گۄڈٕ ہا دِمو أمِس، أمِس سردار جی نا آسہِ شور گوٚمُت، وَلا تیز پَہَم پَکھ۔ اے بہٕ اوسُے أمۍ سٕے بیٚہوان دوٗرے، یہِ قرض دار۔ ژےٚ چھُے گۄڈٕ اوٚنمُت دُنیاہَس قرض تہٕ ژٕ مارناوَکھ مےٚ تہِ کُنہِ جایہِ۔ تَرٲنی چھُنہٕ، مےٚ چھُ تَران فِکرِ۔ تَرٲنی چھُنہٕ، یہِ کیٛاہ پَکان کِراے؟ دوٚپمَے، یوٗسفا، مےٚ چھےٚ باسان، میٛٲنۍ لایِن چھےٚ یَپٲری یِوان، ییٚتی آسٮ۪س فالٹ کیٛاہ تام۔ اَہَن، تٔمِس سردار جی ہسا چھِ ییٚتی کنیکشن۔ آ، تَلہ ژٕ دِ نظر، ژٕ دِ نظر گۄڈٕ، پَتہٕ وَسے مےٚ کَتھ تھَپھ گۄڈٕ ہُہ۔ وَس وارٕ وارٕ، اَدٕ وارٕ وارٕ وَستا، پیٚیو زَہر باد، وارٕ وارٕ، وارٕ وارٕ۔ مار پان، پَتہٕ گۄڈٕ چھِ ناگَن منٛز یَتھ لٲگۍمٕتۍ پایپہٕ۔ یہِ نا پَلو نِتھ میٖما کٔڑی گٔے۔ ناو، ناو۔ ہا، بوٗزتھا یوٗسفا؟ ہے، وَن رمضان، چھُسا کینٛہہ دٔلیٖلا پھیوٚرا پَکان؟ یَتھ ہا چھُکھ زۄدٕ کوٚرمُت پایپہِ۔ اچھا۔ آ، آ۔ أمِس سِکا چھُ اوسمُت ییٚتی پرٛاہ، ییٚتی چھُ اوسمُت أمِس۔ کر تھپھ رَس، کر تھپھ رَس، کر تھپھ، کر تھپھ، کر۔ وَلہٕ۔ آے شاباش۔ اے، کیٛاہ چھُ ییٚتہِ؟ آز چھا زیران آمٕتۍ یِم واچر کٲم کرنہٕ خٲطرٕ؟ أمۍ سِکن تہِ لٲگۍ اَسہِ مُصیٖبت، أسۍ جناب بوزان آسہِ۔ او رمضانا، او کیٛاہ چھِ کران؟ آ، ٹھیٖک چھِ سر۔ آ، لعنت ژھٕنہِ یِمے ژٕ نلکس۔ 1.5 رٮ۪تھ گٔے سٲنِس گٲوَس پِشاب کرنس۔ آ، مےٚ کیٛاہ کرٕنۍ؟ ترٛیش چھِنہ بنان أمِس گٲوَس۔ آ، کیٛاہ؟ کیٛاہ کری یہِ؟ پرٛژھ اَتھ۔ او، گۄڈٕ چھُ مہربٲنی کر دستی کران چیک۔ ژھۄٹھ چھُ ژھُنمُت یَتھ منٛز، اَتھ چھُ بیوٗٹھمُت تھوٚب أسۍ۔ آ، اَتھ چھا تمام گنٛدگی منٛز گوٚمُت۔ اَسہِ نَے چھِنہٕ دِوٲنی۔ اکھ رٮ۪تھ گوٚو برابر سٲنِس نلکس آب آسنس۔ زَدٕ کٔمۍ چھُے کوٚرمُت یَتھ زَدٕ؟ مےٚ کیٛاہ پَے چھےٚ؟ مےٚ وَن، میٛٲنِس گٲوَس گٔے 10 رٮ۪تھ پِشابَے کرنس، سۄ چھَنہ ترٛیش دام بنان میٛٲنِس گٲوَس۔ کیٛاہ چھِ کران رمضانا؟ ژٕ چھُکھ شور تُلان پانس۔ ژےٚ چھے نا پَے یَتھ چھُ کوٚرمُت زَدٕ خبر کٔمۍ زَدٕ؟ ہاں، مگر ژےٚ چھے نا پَے، سٲنِس گامَس منٛز کَرے اوترٕ خانٛدر۔ او، تِمن گٔے 10 دۄہ سرٛان کرنس۔ آب چھُنہ کُنُے۔ کیٛاہ چھِ کران؟ کیٛاہ چھِ کران؟ او، بہٕ کرے افسر فون۔ تورے فِکر رمضانا۔ کٲم اگر نہٕ ٹھیٖک کٔرٕے نا، بہٕ گژھٕ افسر، بہٕ کرٕ۔ آ، نیر گژھ۔ أسۍ کرو پانے، نیر گژھ، نیر گژھ۔ ہے، بہٕ کرٕ، بہٕ چھا اورٕ گل دِوان؟ ہا، نیر گژھ۔ نیر گژھ، بیٚیہِ أسۍ کھالو سارنٕے بٲژن تۄہہِ آب۔ ڈۄلمُت چھِکھ۔ ہے، کر پنٕنۍ کٲم، کر پنٕنۍ کٲم۔ یِمن ہا کھالو أسۍ سارنٕے بٲژن آب۔ وٕچھ سا، آب کیُتھ آو وۄنۍ یَتھ۔ اَن یہِ سِکھ رٔٹِتھ دَپُس، یہِ تھاووس ایڈجسٹٕے کٔرِتھ۔ ییٚلہِ ہوا آسٮ۪س گژھان، پتہٕ آسان ہوا وِزِ یہِ پایپ آسہِ تھاوان أمِس سِکس ؤنِتھ۔ چلو ٹھیٖک۔ اَتھ چھُ ہوہٕے گژھان، پَکھ سا۔ وَلہٕ ژھُن سُہ گرس شِنٲوِتھ، مےٚ مٲرۍ أسۍ أمۍ سِکن۔ وَلہٕ رمضان، نا پَلو نِتھ وۄنۍ گرِ ماری، میٖم ہا ماری۔ وَلہٕ وارٕ وارٕ۔ السلام علیکم پریزیڈنٹ صٲب۔ السلام علیکم سر، تُہۍ چھِو سر ٹھیٖکٕے، صحت؟ شُکُر، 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 شُکُر۔ تُہۍ ؤنۍتو مےٚ اکھ کتھ، مےٚ چھےٚ واریاہ شِکایت یِوان تُہٕنٛز، تُہۍ کیٛاہ کران یار؟ تۄہہِ کیٛاہ شِکایت چھےٚ یِوان؟ ہے، تُہۍ کیٛاہ دفترس پٮ۪ٹھ راتھ گٔے صاحبس نِش ذلالت واریاہ۔ ہے، یہِ کیٛاہ وٕنہِ کیٛاہ سُہ ٲسۍ أسۍ؟ اوے کیٛاہ وٕنکیٚس تہِ ٲسۍ؟ سردار جِیَن اوس نا فون کوٚرمُت، تٔمۍ سٕے ٲسۍ نا وٕنکیٚس۔ تِمو چھےٚ پایپ پھاٹمٕژ سۄ شیٖر۔ راتھ دۄہَس کۭژاہ ذلالت گٔے مےٚ سرس نِش، کیٛاہ واریاہ شکایت آیہِ، اَسہِ چھِنہٕ آبٕے، اَسہِ چھِنہٕ کیٛاہ تام ہُہ یہِ۔ دِیِو چایا وایا کینٛہہ اگر بَچَن۔ ہے، کیٛاہ سا؟ خطرٕ چھُ مےٚ باسان نوکری۔ ہے، نہ حظ، کَرو کیٛاہ وۄنۍ؟ 20 ؤری، 33 ؤری حظ گٔے ڈٮ۪ل ویج، کم از کم دِیِو حظ اَسہِ۔ ہے، ژٕ وَن حظ مےٚ گۄڈٕ اَکھ چیٖز، ژٕ چھُکھ وَنان اَسہِ چھِ پرٛٮ۪تھ دۄہ، پرٛٮ۪تھ دۄہ اَسہِ دِ خرچہ۔ زنانہِ اوس اوٚنمُت تورٕ بِچارِ 55,000 سۄن۔ اچھا۔ سُہ مۄکلو مےٚ کٕنِتھ، سُہ پیوٚو مےٚ تۄہے دیُن۔ وۄنۍ کیٛاہ چھِو تُہۍ وَنان؟ تۄہہِ وَنے مےٚ صاحبَس سۭتۍ کٔرِو مہربٲنی کٔرِتھ سٲنۍ کَتھ۔ اَسہِ آے 10 10 ؤری وٲتۍ وۄنۍ یِمَے پَتہٕ پَتہٕ پَکان۔ بہٕ کَرٕ سُہ پانَے، تُہۍ مہٕ ہیٚیِو ٹٮ۪نشَن کِہیٖنۍ۔ تُہۍ کٔرِو کٲم وٲم، کٔرِو تُہۍ باضٲبطہٕ اَصٕل پٲٹھۍ۔ آب وٕنکیٚس تہِ آے صُبحٲے چھِ درٛامٕتۍ، ییٚکیٛاہ وٕنکیٚس ٲسۍ توٗرۍ نَلکَس اوس تَتٮ۪ن بۄنہٕ کَنہِ پایپہِ۔ چلو، کینٛہہ چھُنہٕ، مےٚ چھِ یِم کَتھ تُہٕنٛز بوٗزِتھ گژھان واریاہ احساس پننہِ جایہِ، کینٛہہ چھُنہٕ تہٕ بہٕ کَرٕ، کینٛہہ چھُنہٕ۔ یہِ رۄبَس حوالہٕ، بہٕ کَرٕ پانَے، ییٚلہِ نہٕ وۄنۍ تۄہہِ شِکَس لَدَن تۄہہِ کِہیٖنۍ چھُو روٗدمُت۔ ہے، قرآنَس پَتہٕ حظ وَنَے مُسلمٲنی کَتھ، محمد یوسفا، ییٚلہِ سڑکہِ پٮ۪ٹھ ٲسۍ پَکان 30 رۄپیہِ دار أکِس نارَس منٛز۔ اَسہِ کیٛاہ روزِ ہے چَندَس؟ یُس کانٛہہ پونٛسہٕ چھُ نِوان، سُہ چھُ کھٮ۪وان توتہِ پٔر مِنَٹ۔ اَسہِ چھُ ڈٮ۪ل ویجَن نَے کِہیٖنۍ۔ اَسہِ چھِ ڈٮ۪ل ویجَن چھےٚ دۄہَے گَرِ پٮ۪ٹھ پایدٔلۍ۔ چلو، چلو، کینٛہہ چھُنہٕ، یہِ چھُ تۄہہِ قٕسمَتَس خٲطرٕ۔ وۄنۍ حظ دیٖزِ أمِس سردار جی یَس نظر، سُہ کوٚرُے اَسہِ فِٹ۔ أسۍ حظ پانَے کَران۔ اَدٕ حظ، بیٚہہ حظ، ہے، پَکھ۔ نیٖرِو رۄبَس حوالہٕ۔ آ، ڈٮ۪ل ویج نوکری چھا مے یٲژ؟ رمضانَس چھَنا؟ گۄڈٕ بوزی کَتھ۔ ہے، شُرۍ کَس سۭتۍ ترٛاوٕ ہا؟ روزی میمَے۔ اَدٕ أسۍ تۄہہِ یِم کیٛازِ چھِ کھسان؟ مےٚ وَن تہٕ، کیٛاہ مےٚ وَن تہٕ؟ Get out, get out. افسوس چھُ مےٚ۔ أسۍ چھِ یہِ میسیج لُکن تام سوزان کہِ امہِ ڈرامُک مطلب چھُ کہِ ڈٮ۪ل ویجن سۭتۍ کیٛاہ چھُ سپدان۔ یِمن بِچارن چھُنہٕ گرِ آسان کانٛہہ تہِ گُزارا، نہ چھِ یِم آسان، نہ چھِ یِم تنخواہ نِوان، نہ چھِ ہٮ۪کان یِم مٔزوٗرۍ کٔرِتھ کہِ یِم بِچارٕ یِمن تہِ کٔرِو سپورٹ، یِم پکنٲیِکھ برونٛہہ کُن۔ یِم کٔرِو سپورٹ۔ یِمن بِچارٕ چھِ آسان 10 10 ؤری دِتمٕتۍ، 15 15 ؤری۔ یِمن چھُنہٕ کٕہٕنۍ خطا آسان، یِمن چھِ مٔنٛزۍ کھٮ۪وان رِشوت۔ یِم بِچارٕ چھِنہٕ برونٛہہ پکٲنی۔ صاف آسان۔ یہِ کٔرِو پرِوٮ۪نٛٹ۔ اَسہِ حظ اوس پٔتمہِ لٹہِ تہِ ووٚنمُت، یُس گۄڈٕنیتھ کومٮ۪نٛٹ لیکھِ، تٔمۍ سُنٛد ناو ہٮ۪کو أسۍ ؤنِتھ۔ اَسہِ حظ چھُ کرٛالہٕ پوٗرہ پٮ۪ٹھ اکھ ناو آمُت، غلام نبی۔ غلام نبی۔ غلام نبیَن چھِ لیٚچھمٕژ اَسہِ، وسیٖم صٲب، تۄہہِ چھو آوازِ منٛز تھوڑا وایِس چینج گٔمٕژ۔ شُکُر گُزار چھُس بہٕ تٔمۍ سُنٛد، تِکیٛازِ یہِ چھِ اَصٕل لیوٚکھمُت۔ تَتھ مطلب اوس ڈراماہَس، بہٕ اوسُس گۄڈٕنٮ۪تھ اَنہور، میٛٲنۍ ٲس اَکھ آواز۔ پَتہٕ کوٚر مےٚ خانٛدر، ییٚلہِ تفریٖح گَرَس منٛز گژھان چھِ، پَتہٕ کِژھ آواز چھِ گژھان، یہِ نٔنی ژےٚ پانَے اَمہِ منٛزٕ۔ بیٚیہِ حظ چھِ اَسہِ بیٛاکھ مُقام پٮ۪ٹھٕ عبدالرشیٖد بابا، شُکُر گُزار تٔمۍ سُنٛد۔ اشفاق احمد بابا، شُکُر گُزار تٔمۍ سٕنٛدۍ۔ بلال احمد ریشی، شُکُر گُزار تٔمۍ سٕنٛدۍ تہِ۔ واریاہ اَصٕل، تُہُنٛد سپورٹ چھُ اَسہِ میلان۔ اِنشاءاللہ، اِنشاءاللہ، أسۍ چھِ تیُتھ نوٚو نوٚو ویٖڈیو تۄہہِ سوزان۔ بہٕ چھُس کران یِمن اپیٖل، مہربٲنی کٔرِتھ، بڈگٲمۍ علاقس منٛز چھِ اَسہِ سپورٹ کم پہم گژھان اَتھ چینلہِ۔ بیٚیہِ تہِ یِمن، بہٕ چھُس وَنان یِمن مہربٲنی، یوٗت تہِ تۄہہِ ہیٚکِو، یہِ ہیٚکِو شِیر کٔرِتھ، یہِ پکنٲیِو برونٛہہ برونٛہہ، ییٚمہِ سۭتۍ اَسہِ تُہنٛدِ سۭتۍ واریاہ لوٗکھ وٕچھن، أسۍ تہِ پکو برونٛہہ۔ باقٕے وسلام۔ سبسکرایب، لایک تہٕ شِیر۔ مہربٲنی گٔے أتھۍ سۭتۍ۔ مہربٲنی تہٕ مہربٲنی کٔرِتھ، یہِ ٲسۍزیو نہٕ مٔشراوان کینٛہہ، یہِ ٲسۍزیو ضروٗری کران۔